پرٛژھان أکِس سٹوٗڈنٹس، مےٚ دوٚپُس، مےٚ ؤنۍتو، اگر اکھ انسان 60 ؤرین یتھ دُنیاہس منٛز روزِ، یِم 60 ؤری گُزارِ سُہ سجدس منٛز، سٲری دۄہ کیو راتھ، یہِ چھُ نامُمکِن۔ یہِ چھُ نامُمکِن عقلہِ نِش تہِ تہٕ شرعس نِش۔ وۄنۍ چھُ بیٚکہِ اَکہِ اعتبار یہِ سجدس منٛز گُزارُن مُمکِن، سُہ گوٚو ییٚلہِ اکھ انسان رۄبہٕ سٕنٛزِ فرمان بردٲری ہٕنٛدِ وُسعتُک حٮ۪س ییٚلہِ تٔمِس آسہِ، تیٚلہِ چھُ سُہ راتس چھُنہٕ سُہ شۄنٛگِتھ، سُہ چھُ سجدسٕے منٛز انشاءاللہ۔ دۄہس چھُ سُہ، مےٚ حظ، نٮ۪ماز، یہِ سجدٕ ییٚمہِ ساتہٕ دی، تَمہِ ساتہٕ گوٚو سجدس منٛز ٲسِتھٕے انشاءاللہ۔ دُکانس پٮ۪ٹھ چھُ، تَمہِ ساتہٕ تہِ چھُ سُہ سجدسٕے منٛز، ییٚلہِ تٔمِس سُہ حٮ۪س میلہِ۔ گِنٛدان اگر چھُ، یہِ گِنٛدنس منٛز تہِ چھُ یہِ سجدسٕے منٛز انشاءاللہ۔ اگر أمِس یہِ حٮ۪س آسہِ، یہِ پتہ آسہِ، طریٖقہٕ کار معلوٗم آسہِ۔ بہرحال، وۄنۍ چھُس بہٕ عرض کران، وۄنۍ مانون أسۍ، یہِ ہسا چھُ ظٲہِرن سجدس منٛز، اَمہِ پتہٕ گُزٲرۍ أمۍ 60 ؤری اَتھ سجدس منٛز۔ پتہٕ ییٚلہِ أمِس آخرتس منٛز أسۍ وٕچھو جنتُک، گۄڈٕنیتھ یُس زن تۄہہِ جنتُک بوٗزمُت چھِ تَمِکۍ تعریٖف، آب، جنتس منٛز کۄلہٕ کَمہِ قٕسمٕچ آسان، کھٮ۪ن کَمہِ قٕسمُک آسہِ، بِہُن بِچھونا کَمہِ قٕسمُک آسہِ، لباس کَمہِ قٕسمُک آسہِ، زیور کَمہِ قٕسمٕکۍ آسان، مُختٔلِف چیٖز یِم تۄہہِ بوٗزمٕتۍ چھِو۔ لاسٹس چھُ ما لا عین رأت، وۄنۍ زن وَنہِ ہا کمپلیٖٹ ایکسپلینیشن ؤنۍتو، وضاحت ؤنۍتو جنتٕچ۔ یورٕ چھُ جواب یِوان، ما لا عین رأت، تہِ چھُنہٕ کُنہِ أچھ وٕچھمُتُے، ولا اذن سمعت، نہ چھُ کُنہِ کنن تہِ بوٗزمُتُے، ولا خطر علی قلب بشر۔ انسانس چھُنہٕ دِلٕے تیُتھ کہِ تتھ پٮ۪ٹھ یی تیُتھ خیال۔ أسۍ چھِنہ بعضے وٕچھان یِم منظر، یِم سوزان چھِ یِمن فونس پٮ۪ٹھ، ہاں؟ پتہٕ چھِ بعضے بچہِ ونان، جنت آسہِ ہا یُتھُے۔ یہِ چھِ سون سونچ اکھ، اتھ ونو طفلانہ سونچ۔ وۄنۍ چھِ یِم منظر وٕچھِتھ چھِ انسانس امہِ کھۄتہٕ تہِ بٔڑۍ بٔڑۍ منظرن ہُنٛد خیال یِوان۔ مگر یہِ چھُ اکھ بوٚڑ بارٕ چیلنج جنت کِس بارس منٛز۔ تتھ متعلق چھُ یہِ کہِ تیُتھ خیال ہیٚکہِ نہٕ انسان سٕنٛدِس دِلس پٮ۪ٹھ یِتھٕے۔ گوٚو، یہِ کینٛژھا أسۍ سونٛچان چھِ، سُہ چھُ کم۔ وۄنۍ ییٚلہِ جنت تیُتھ آسہِ، وۄنۍ یُس یہِ 60 ؤرین روٗد سجدس منٛز، کیٛاہ باسان، جنتس منٛز کۭتِس کالس شوٗبہِ یہِ پتہٕ؟ تتھ جنتس منٛز، ییٚمیُک اسہِ تفصیٖلات ہنا چھِ بوٗزمٕتۍ، تہٕ لاسٹس چھُ اسہِ وننہٕ آمُت کہِ تیُتھ خیال تہِ ہیٚکیو نہٕ تۄہہِ۔ تِتھِس جنتس منٛز کۭتِس کالس شوٗبہِ یہِ تھاوُن؟ اگر یہِ 60 ؤرین آسہِ دُنیاہس منٛز سجدس منٛز۔ سوالس دِیِو جواب۔ 60 ؤری چھِ ییٚتنَس وَنُن نامُمکِن، حالانکہِ تٔمۍ بَچَن ووٚن جواب 60 ؤری، مگر شاید گوٚو نہٕ تٔمۍ سُنٛد ظۄن یہِ کہِ جنت چھُ کیٛاہ، اعلیٰ کوٗتاہ چھُ۔ وۄنۍ اگر أسۍ اَمہِ کِس اعلیٰ مقامس، قدر و منزلتس وٕچھو، اَتہِ چھُ برابر یِوان بیٛاکھ اَکھ حدیث مُبارک ذہنس منٛز، یَتھ منٛز نا آمُت یِم أکۍ اِنسانن آسہِ وٕچھمٕژ واریاہ، بلکہِ ہٮ۪کو أسۍ ؤنِتھ سختی سختی آسان تٔمۍ وٕچھمٕژ دُنیاہَس منٛز۔ پتہٕ ییٚلہِ تٔمِس اکھ غوطہٕ یی دِنہٕ کتھ منٛز؟ جنتس منٛز۔ پتہٕ یِیَس وننہٕ، ہاں، کیف حالک یا ما بالک، کیٛاہ خبرا چھِ؟ دَپہِ، مےٚ چھَنہٕ سختی وٕچھمٕژ۔ تَمہِ حدیث مُبارکہٕ سۭتۍ چھِ تران فِکرِ کہِ اگر یہِ 60 ؤرین أکِس سجدسٕے منٛز تہِ آسہِ، اکھ أمۍ سُنٛد لحظہٕ جنتس منٛز گُزارنہٕ سۭتۍ مۄکلیو، ووت نکھ۔ مگر امہِ پتہٕ کۭتِس کالس چھُ أمِس اتھ جنتس منٛز روزُن؟ کۭژاہ ؤری؟ اگر تہِ انسانس پتہ آسہِ، تٔمِس باسہِ دیٖن مُشکِل، تُہۍ وٕچھِو محنت کیٛاہ چھےٚ، مٔزوٗرۍ کیٛاہ چھِ۔ یہِ کس چھُ مُشکِل باسان؟ یَس نہٕ مٔزوٗرۍ پٮ۪ٹھ نظرٕے چھےٚ۔ اہن حظ، أکِس نفرس ونو أسۍ دۄہس ژےٚ دِموے، کیٛاہ چھِ، 500 رۄپیہِ یا یہِ۔ کٲنٛسہِ دَپو ژےٚ دِموے 5 لچھ رۄپیہِ دۄہس، کر سا کامہِ دۄہ، مٔزوٗرِ دۄہ۔ أمِس کیٛاہ باسہِ یہِ؟ یَتھ یہِ 500 رۄپیہِ، یا 300 رۄپیہِ، 200-400 رۄپیہِ چھِ نِوان۔ ییٚلہِ أمِس وَنو 5 کرور دِموے ژےٚ دۄہَس، أمِس کوٗتاہ باسہِ سہل؟ گوٚو، چوٗنٛکہِ اَسہِ چھَنہٕ نہ جنتٕچ معرفت، بیٚیہِ چھُ اَسہِ بیٛاکھ تَمہِ کھۄتہٕ بوٚڑ، یَتھ وَنہٕ بہٕ مُصیٖبت، سُہ گوٚو اَسہِ چھُنہٕ ایٖمان مستحکم۔ بعضے چھِ أسۍ بوزان یہِ، مگر أسۍ چھِ بوزان یِہوٚے دٔلیٖلَن ہٕنٛدِس اندازَس منٛز۔ اگر ایٖمان، اسلافن کیٛازِ اوس یہِ سہل باسان، اَسہِ کیٛازِ چھُ باسان مُشکِل؟ کیٛازِ تِمن اوس ایٖمان، تِمن ٲس جنتٕچ خوشبوٗ تام یِوان۔ صحابین ووٚن اُحد کِس مٲدانس نِش، تِمن ٲس خوشبوٗ تام یِوان۔ یہِ چھِنہٕ سہل کتھ کینٛہہ اور واتُن۔ أسۍ دَپہِ، مےٚ چھِ خوشبوٗ یِوان جنتٕچ۔ یہِ اوس یقیٖنُک عالم۔ یِہوٚے وجہ چھُ تِمن کیٛاہ باسان یِم عبادت۔ اچھا، پتہٕ کیٛازِ ٲسۍ تِم مزیٖد کران؟ أسۍ کوٗتاہ چھِ یہِ معموٗلی کٔرِتھ، یہِ أسۍ فرض تہٕ تاکیٖد چھُ، یہِ کٔرِتھ چھِ أسۍ دَپان، اَسہِ تھوٚو نہٕ بقایا اَتھ کِہیٖنۍ۔ تِم کیٛازِ ٲسۍ مزیٖد کران؟ تِکیٛازِ تِمن ٲس پتہ مٔزوٗرۍ کۭژاہ بٔڑ چھِ۔ تِم ٲسۍ پتہٕ تِم ٲسۍ تہِ کٔرِتھ تہِ شرمہِ ہُنٛد احساس کران۔ کہِ اَسہِ چھِ شرم رۄبَس نِش یِوان۔ مگر تَتھ بجایہِ یُس زَن سون حال چھُ، سُہ چھُ تَتھ اُلٹہٕ۔ وجہ چھُ یِہوٚے کہِ اَسہِ چھُنہٕ رۄب سٕنٛدٮ۪ن عنایتَن، اگر، اچھا، یہِ چھُ وۄنۍ اَکھ مضموٗن، سُہ گوٚو جنت، اگر اِنسانَس یہِ سمجھ یی۔ بیٛاکھ مضموٗن چھُ رۄب سٕنٛز عنایتہٕ یَتھ دُنیاہَس منٛز، یا رۄب سٕنٛز رحمت، رۄب سٕنٛز مہربٲنی۔ اگر یہِ اِنسان صرف وفی انفسکم افلا تبصرون، یُس رۄب فرمان، تۄہہِ چھو پننِس پانس منٛز نِشٲنی، اگر تُہۍ سٔنِو۔ اگر یہِ پنُن نظام سمجھِ اِنسان پننہِ جسمُک، یعنی پتہٕ وٕچھِ یہِ نظام کِتھ پٲٹھۍ چھُ پکان، أکِس أکِس ذرس اندر کِتھ پٲٹھۍ چھِ اللہ تعالیٰ سٕنٛز عنایت تہٕ رحمت شٲمِل۔ اگر کُنہِ جایہِ، مطلب، معموٗلی خلل چھُ گژھان، کِتھ پٲٹھۍ چھُ اِنسان گژھان درہم برہم چھُ اِنسان گژھان، أمۍ سُنٛد نظامِ زندگی۔ ییٚلہِ یہِ سمجھ یی اِنسانس، وفی انفسکم افلا تبصرون، رۄب فرمان، افلا تبصرون، تۄہہِ چھُنا اَتھِ یِوان؟ اگر أمِس اِنسانس یہِ اَتھِ یی پٔزۍ پٲٹھۍ، اَدٕ چھِ أمِس تران فِکرِ کہِ یہِ دیٖن کوٗتاہ چھُ سہل تہٕ آسان۔ اس لیے بہٕ اوسُس عرض کران، دُنیاہس اندر اگر أسۍ وٕچھو، آخرتُک فرمو رۄبن ہیٚرِ کنٮ۪تھ کہِ مومِن تہٕ فاسق سُنٛد کِتھ پٲٹھۍ چھِ فرق۔ ییٚتنَس فرمو رۄبن دُنیاہُک کہِ دُنیاہس اندر کِتھ پٲٹھۍ چھُ فرق، ہُمۍ سٕنٛز چھِ بنان، مطلب، ٹایٹ زندگی، مُشکِل زندگی، تنگ زندگی، ییٚمۍ سٕنٛز بنان چھِ حیاتاً طیبہ، پاکیزٕ زندگی۔ پرٛٮ۪تھ طرفہٕ قابلِ تعریٖف زندگی، سکوٗن، اطمینان، ساروی کھۄتہٕ اہم سکوٗن۔ تُہۍ وٕچھِو، یوٗت دُنیا چھُنہ وٕنکیٚنَس تہِ، مگر ترسان سکوٗنَس خٲطرٕ۔ رۄب کیٛاہ فرمایس؟ الا بذکر اللہ تطمئن القلوب۔ سُہ چھُنہٕ یُتُے یوت أسۍ پَرو سبحان اللہ، الحمدللہ، اللہ اکبر، تَمہِ سۭتۍ لَبو أسۍ سکوٗن۔ ذکر اللہ، انا نحن نزلنا الذکر و انا لہ لحافظون۔ ذکر اللہ سۭتۍ چھُ مُراد آسان دیٖن اللہ اکثر قرآنِ کریٖمَس منٛز، یَتھ منٛز قرآنِ کریٖم تہِ شٲمِل، بیٚیہِ احادیث مبارکہ تہِ۔ اچھا، سورۃ الانعامٕکۍ تِم آیات تہِ پاوو ییٚتنَس یاد، حالانکہ تَتھ متعلق چھِ پَتھ کُن تہِ کَتھ گٔمٕژ۔ فمن یرید اللہ ان یہدیہ یشرح صدرہ للاسلام، یَس رۄب یژھان چھُ ہدایت دیُن، تٔمِس چھُ کھولان سیٖنہٕ اسلامس خٲطرٕ۔ ومن یرد ان یضلہ یجعل صدرہ ضیقا حرجا کأنما یصعد فی السماء۔ اللہ تعالیٰ کٔرِن رحم۔ وٕنکیٚس چھِ أسۍ وٕچھٲنی کۭتیاہ چھِ اَسہِ ہسپتالن اندر، ہاں؟ ساروی کھۄتہٕ بوٚڑ کَتھ چھِ یِوان وَننہٕ، آکسیجن لیول حظ گٔے کم۔ اَمہِ پتہٕ کِتھ پٲٹھۍ چھُ أمِس آسان وَتہِ پَکُن مُشکِل أمِس اِنسانَس؟ یِہوٚے گوٚو کأنما یصعد فی السماء گوٚو یی۔ چوٗنٛکہِ تَتھ زمانَس منٛز اوس نہٕ اَمہِ اندازٕ یہِ ساینس تہٕ یہِ وغیرہ، البتہ تَمہِ پَتہٕ یِم علماء آے، تِمو ووٚن، دوٚپُکھ، یہِ چھِ تَمہِ علاقٕچ خبر، ویکیوٗم یَتھ وَنان چھِ، ییٚتٮ۪ن نہٕ ہوا تہِ چھُ کِہیٖنۍ۔ ییٚلہِ اَکھ اِنسان اگر تَپٲرۍ نِمون، پَکناوون، ہاں، یَتھ أسۍ وَنو لِتھناوون، تٔمۍ سُنٛد زندگی کۭژاہ مُشکِل آسہِ، تٔمِس کوٗتاہ دَم آسہِ۔ آکسیجن چھُنہٕ، ییٚتہِ چھِ وَنان أسۍ، ہاں، 95 پٮ۪ٹھ ووت، 88 پٮ۪ٹھ ووت، مُشکِلات چھِ، دِیِو سا آکسیجن۔ ییٚتہِ نہٕ کِہیٖنۍ آسہِ، ییٚتٮ۪ن نہٕ کِہیٖنۍ آسہِ أمِس ایویلیبل، تَتہِ کیٛاہ آسہِ أمۍ سُنٛد حال؟ یی چھُ رب، وٕچھِو رب کران فرق۔ یِہوٚے الفرقان بین الہدی والضلال گوٚو یی۔ ہدایت میوٗل أمِس، أمۍ سُنٛد دِل چھُ گژھان کُشادٕ، وسیع دِل چھُ یہِ بنان۔ ییٚتہِ چھِ أسۍ وَنان عام پٲٹھۍ وسیع دِل، ہاں، یُس خرچاونَس منٛز آسہِ نہ، ہاں، وٕچھان کِہیٖنۍ، یعنی سُہ چھُنہٕ، تَتھ وَنو نہٕ ہمیشہِ أسۍ وسیع دِل۔ أمِس چھِ، مطلب، تَتھ اُلٹہٕ ییٚلہِ اَسہِ سَمٕجھ یی، أتی تَرِ فِکرِ۔ یُس وۄنۍ ہدایت نِش محروٗم گوٚو، تٔمِس چھُ دِل آسان چۄنٛگرِتھ، تٔمِس چھُ دِل آسان ؤٹِتھ، تٔمِس چھُ ٹایٹ آسان، نہ چھُ کینٛہہ سَمجھان، نہ چھَس کانٛہہ وَتھ یِوان، نہ چھُ کینٛہہ بوزان، چھُ مُشکِلاتَن منٛز اَمہِ اندازٕ آسان۔ اس لیے یہِ چھُ اللہ تعالیٰ بیٛاکھ اَکھ فرق کران، كذلك يجعل الله الرجس على الذين لا يؤمنون۔ فرمان اللہ تعالیٰ، اللہ تعالیٰ چھُ یِتھَے پٲٹھۍ غلاظت ترٛاوان تِمن پٮ۪ٹھ یِمو نہٕ ایمان اوٚن۔ گوٚو، یہِ چھِ غلاظت ترٛاونہٕ آمٕژ أمِس اِنسانَس پٮ۪ٹھ، یُس اِنسان ضیقِ صدر سۭتۍ، یعنی دِلچہِ تنگی سۭتۍ گوٚو مُبتلا۔ رۄبَس ؤنِو، رۄبا، یِتھِ مُصیٖبت نِش دِ نجات۔ أتھۍ چھُ دُعا، رب اشرح لی صدری۔